اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیاریو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھو بچو، آز چھُ 16 جوٗن 2021۔ تٲریٖخ چھِ آز 16/6/2021۔ تہٕ جماعت سٲنۍ چھِ وٕنکیٚنَس ژوٗرمہِ ہُنٛد، کِتاب چھِ کٲشُر، سبجکٹ چھُ کٲشُر۔ تہٕ کلاس سون چھُ کمباینڈ، ژوٗرمہِ تہٕ پٲنٛژمہِ ہٕنٛدۍ۔ اَسہِ چھِ آز عنوان سانہِ أزیُک موضوٗع سانہِ کلاسُک چھُ آز مضموٗن لیکھُن اَسہِ ماجہِ پٮ۪ٹھ۔ پننہِ ماجہِ پٮ۪ٹھ لیکھُن چھُ اَسہِ اکھ مضموٗن اکھ، أمۍ سٕنٛز تعریٖف کرو أسۍ۔ گوٚبرِس چھُ پننہِ کاپہِ پٮ۪ٹھ لیکھُن صاف صاف، پتہٕ یاد کرُن۔ ماجہِ پٮ۪ٹھ لیکھو أسۍ اکھ مضموٗن اکھ۔ موج چھِ اکھ خۄدا صٲبٕنۍ عظیٖم نعمت۔ ہر کٲنٛسہِ چھِ آسان پنٕنۍ پنٕنۍ موج۔ میٲنۍ موج چھِ اکھ شریٖف تہٕ نیک صوٗرت خاتوٗن۔ مےٚ چھِ موج ساروِیو ٲشناوو کھۄتہٕ ٹٲٹھ۔ سُہ چھَم کھیٛاوان تہٕ چاوان، بیٚیہِ چھَم رٲچھ تہٕ رفاقت کران۔ ییٚلہِ بچہٕ لۄکُٹ چھُ آسان، تٔمِس چھَنہٕ پتہ آسان کہِ پِشاب کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو، تٔمِس چھِ پٔرسن رفاقت کران، رٲچھ کران، بیٚیہِ چھِس آپراوان، کھیٛاوان تہٕ چاوان۔ موج چھَم ژھاین تہٕ گرٛاین وُچھان۔ بہٕ چھُس نہٕ تٔمِس زانٛہہ دِل پھٕٹراوان۔ تٔمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کتھ چھُس مانان۔ ماسٹر جی چھُ ونان، مٲلِس ماجہِ تہٕ زِٹھٮ۪ن گژھِ عزت کرُن، تِکیازِ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت۔ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم چھُ فرماوان زِ موج چھِ جنت تہٕ مول چھُ جنتُک دروازٕ۔ اس لیے پزِ اسہِ ساروین پننِس پننِس مٲلِس ماجہِ ہُنٛد خدمت کرُن۔ بیٚیہِ بوٗزِو گوٚبرِو تعلیٖم، تاکہِ تۄہہِ گژھیو یہِ سبق وۄتھُن تہِ۔ موج چھِ اکھ خۄدا صٲبٕنۍ عظیٖم نعمت۔ موج چھِ اکھ خۄدا صٲبٕنۍ عظیٖم نعمت۔ ہر کٲنٛسہِ چھِ آسان پنٕنۍ پنٕنۍ موج۔ پرٛٮ۪تھ کانٛہہ چھِ پننہِ ماجہِ زٮ۪وان۔ ہر کٲنٛسہِ چھِ آسان پنٕنۍ پنٕنۍ موج۔ میٲنۍ موج چھِ اکھ شریٖف تہٕ نیک صوٗرت خاتوٗن۔ میٲنۍ موج چھِ اکھ شریٖف تہٕ نیک صوٗرت خاتوٗن۔ مےٚ چھِ موج ساروِیو ٲشناوو کھۄتہٕ ٹٲٹھ۔ مےٚ چھِ موج ساروِیو ٲشناوو کھۄتہٕ ٹٲٹھ۔ ٲشناو گٔے رِشتہٕ دار۔ سُہ چھَم کھیٛاوان تہٕ چاوان۔ سُہ چھَم کھیٛاوان تہٕ چاوان۔ بیٚیہِ چھَم رٲچھ تہٕ رفاقت کران۔ بیٚیہِ چھَم رٲچھ تہٕ رفاقت کران۔ موج چھَم ژھاین تہٕ گرٛاین وُچھان۔ کیٛاہ چھِ یہِ؟ موج چھَم ژھاین تہٕ گرٛاین وُچھان۔ بہٕ چھُس نہٕ تٔمِس زانٛہہ دِل پھٕٹراوان۔ بہٕ چھُس نہٕ تٔمِس زانٛہہ دِل پھٕٹراوان۔ تٔمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کتھ چھُس مانان۔ تٔمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کتھ چھُس مانان۔ ماسٹر جی چھُ ونان، مٲلِس ماجہِ تہٕ زِٹھٮ۪ن گژھِ عزت کرُن۔ ماسٹر جی چھُ ونان، مٲلِس ماجہِ تہٕ زِٹھٮ۪ن گژھِ عزت کرُن، تِکیازِ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت۔ تِکیازِ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت۔ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم چھُ فرماوان زِ موج چھِ جنت۔ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم کیٛاہ چھُ فرماوان؟ زِ موج چھِ جنت تہٕ مول چھُ جنتُک دروازٕ۔ تِمن جنتس اَژِ تیٚلہِ مٲلِس سۭتۍ تہِ کرِ رُت سلوٗک۔ اس لیے پزِ اسہِ ساروین، اس لیے پزِ اسہِ ساروین پننِس پننِس مٲلِس ماجہِ ہُنٛد خدمت کرُن۔